اسلام علیکم مےٚ چھِ امید تُہۍ سٲری ٲسِو ٹھیٖک آز صُبحٲے صُبحٲے آیہِ اَسہِ کال کھاگ ایریاہَس منٛز چھُ أکِس گامَس منٛز کُلِس پٮ۪ٹھ ہاپَت بَچہِ ییٚلہِ أسۍ تور گٔے تَتہِ نہٕ اوس ہاپَت بَچہِ تہٕ نہ اوس سُہ سٕہہ تہٕ لُکھ ٲسۍ سٮ۪ٹھاہ کھوٗژمٕتۍ ییٚلہِ اَسہِ جانٛچ کوٚر سُہ اوس سیبِٹ کیٹ یعنی وۄدُر سُہ چھُنہٕ اَکثر کٲشِر لُکو وٕچھمُت کینٛہہ ناو چھُکھ بوٗزمُت آز ہاو بہٕ تۄہہِ یَتھ ویٖڈیوَس منٛز تٔمۍ سٕنٛدۍ فوٹو تہٕ بیٚیہِ ویٖڈیو سُہ کیُتھ چھُ آسان تہٕ سُہ کیٛاہ کیٛاہ چھُ کھٮ۪وان سُہ کیٛاہ چھُ کَران سُہ چھُنہٕ بِلکُل خطرناک آسان کِہیٖنۍ یہِ چھُ آبَس نزدیٖک آسان زیادٕ تَر بِہِتھ کیٛازِکہِ یہِ چھُ گاڈٕ کھٮ۪وان وۄنۍ اگر نہٕ أمِس گاڈٕ میلان تیٚلہِ چھُ یہِ کوتَر گَگر یا کینٛہہ پھل یعنی کہِ کینٛہہ میوٕ تہِ کھٮ۪وان یہِ چھُ جورٕ آسان یِم چھِ گۄپھن منٛز بیٚہوان اَکثر چھُ یہِ راتسٕے منٛز نٮ۪بر نیران مگر کُنہِ ساتہٕ چھِ أمِس کیٛاہ گژھان کہِ گامَس منٛز چھُ آسان یہِ کھٮ۪ن کِس تلاشَس منٛز آمُت تہٕ أمِس چھِ ہوٗنۍ سیدان پَتہٕ تَتھ وجہَس منٛز چھُ یہِ کُلِس پٮ۪ٹھ کھسان تہٕ بہٕ ہاوو تۄہہِ آز کوٗتاہ تھوٚد اوس کُلِس پٮ۪ٹھ یَتھ ویٖڈیووَس منٛز تہٕ بیٚیہِ گژھیو تۄہہِ ڈر کَم کیٛازِکہِ اگر کانٛہہ نوٚو چیٖز اِنسان چھُ وٕچھان سُہ چھُ تَتھ کھۄژان تہٕ سُہ چھُنہٕ بِلکُل کِہیٖنۍ خطرناک تُہۍ وٕچھُن آز سُہ جانوَر تاکہِ تۄہہِ تہِ روزیو یاد اگر تُہۍ تہِ وٕچھُن تہٕ تُہۍ تہِ کھوژِو نہٕ تٔمِس کینٛہہ چلو ویٖڈیو کَرُن سِٹاٹ تہٕ ویٖڈیو کٔرۍزیو شِیر ییٚمِس چھُ وۄدُر وَنان یہِ وٕچھُن تُہۍ پوٗرٕ پٲٹھۍ تہٕ اَمہِ پَتہٕ ہاوو أسۍ یہِ کوٗتاہ تھوٚد اوس کُلِس پٮ۪ٹھ یہِ چھُ تُہۍ وٕچھان یہِ چھُ فرٛس اَکھ یہِ چھُ یوٗتاہ تھوٚد تہِ کیمراہَس منٛز تہِ چھُنہٕ یہِ یِوان کینٛہہ أمِس چھُ کال زَبردست تنٛگ کَران یہِ چھُ کَلہٕ چھُپٲیِتھ وۄنۍ لَجہِ تَل پَنٕنہِ تاکہِ کَلَس کَرَن نہٕ أمِس کاو اَٹیک کینٛہہ یہِ چھُ سُہ گام یَتھ گامَس منٛز یہِ چھُ تُہۍ چھِو وٕچھان یہِ چھُ جنٛگَل ایریا اَکھ یہِ چھُ جنٛگلَس نزدیٖک دَرل چھُ أمِس کیٛاہ تھانۍ روتلہِ مَسلہٕ گوٚمُت أمِس آسَن ہوٗنۍ سیٚدیمٕتۍ پَتہٕ تہٕ تَمہِ وجہ کِنۍ چھُ یہِ اَتھ فرٛسَس پٮ۪ٹھ کھوٚتمُت نَتہٕ چھُ أمِس جنٛگَل واریاہ نزدیٖک یَتٮ۪تھ یہِ چھُ گام جنٛگ یہِ چھُ آسان جورٕ تہٕ اَکھ آسہِ کھوٚتمُت جنٛگَل کُن تہٕ اَکھ چھُ پھَسیومُت تہٕ وۄنۍ چھُ تَوَے یہِ فرٛسَس پٮ۪ٹھ کھوٚتمُت یہِ وٕچھِو تُہۍ یہِ کوٗتاہ آرام سۭتۍ چھُ لَنجَن پٮ۪ٹھ شۄنٛگِتھ یہِ چھُس بہٕ بینی کیولرِ منٛز أمِس ویٖڈیو تُلان تہٕ تَمہِ پَتہٕ تہِ چھُ یہِ توتہِ واریاہ دوٗر یِوان اَتھِ تہٕ کاو کیٛاہ چھُ کَران أمِس چھُنہٕ تَتھ سۭتۍ فِلحال کانٛہہ مَسلَے یہِ چھُ آرام سۭتۍ بِہِتھ